السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ الذی وحدہ۔ الصلاة والسلام علی من لا نبی بعدہ۔ اما بعد۔ درس چھُ قرآنُک اور أسۍ ٲسۍ وٕچھان سورۃ النساء۔ سابقہ درسس منٛز وٕچھو اَسہِ آیت نمبر 26، آیت نمبر 27 اور آیت نمبر 28۔ یِمن ترٛٮ۪ن آیتن ہُنٛد یُس زن مختصر مفہوم اوس، اللہ تعالیٰ اوس فرماوان، "یرید اللہ لیبین لکم"، اللہ تعالیٰ چھُ یژھان کہِ سُہ کرِ کھوٗلِتھ بیان، "ویہدیکم سنن الذین من قبلکم"، اور تِمن لُکن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکنایہِ تۄہہِ، یِم تۄہہِ برٛونٛہہ ٲسۍ، یعنی یِم زن انبیاء کرام وغیرہ ٲسۍ۔ "ویتوب علیکم"، بیٚیہِ کرِ تُہُنٛد توبہٕ قبوٗل، تۄہہِ پٮ۪ٹھ سپدِ مہربان۔ "واللہ علیم حکیم"، اور اللہ تعالیٰ چھُ علم وول تہٕ حکمت وول۔ 27 آیت ٲس، "واللہ یرید"، اور اللہ تعالیٰ چھُ یژھان، "ان یتوب علیکم"، کہِ سُہ کرِ تُہُنٛد توبہٕ قبوٗل۔ "ویرید الذین یتبعون الشہوات"، اور یِم شہواتن پتہٕ پتہٕ چھِ آسان، تِم چھِ یژھان، "ان تمیلوا میلا عظیما"، کہِ تُہۍ گٔژھِو راہِ حق نِش منحرف سپدٕنۍ، ہٹٕنۍ۔ اور 28 آیت ٲس، "یرید اللہ"، اللہ تعالیٰ چھُ یژھان، "ان یخفف عنکم"، سُہ کرِ تخفیف، سُہ کرِ کمی تۄہہِ پٮ۪ٹھ، "وخلق الانسان ضعیفا"، اور انسان چھُ آمُت کمزور پٲدٕ کرنہٕ۔ تو ہم پہنچے الفوائد التربویہ، یِم اَمِکۍ تربیت کہِ حوالہٕ کینٛہہ فوائد چھِ، کینٛہہ نکات چھِ۔ پہلا نکتہ کیا ہے؟ مراقبۃ اللہ فی السر والعلانیہ۔ اللہ تعالیٰ سٕنٛدِ نگرٲنی ہُنٛد احساس، چاہے انسان اعلانیہ طور، ظٲہری طور یا مخفی، یعنی انسانس گژھِ روزُن تنہٲیی منٛز تہِ اور انسانس گژھِ روزُن جلوتس منٛز تہِ تہٕ خلوتس منٛز تہِ اللہ تعالیٰ سٕنٛدِ نگرٲنی ہُنٛد احساس۔ وتؤخذ، اور سُہ کِتھ پٲٹھۍ گژھٮ۪س، سُہ کِتھ پٲٹھۍ یی رٹنہٕ؟ من ثبوت صفۃ العلم، ییٚلہِ اللہ تعالیٰ سٕنٛدِ صفت علم کہِ ثبوت سۭتۍ گژھِ یہِ حٲصِل۔ ییٚلہِ انسانس یہِ پتہ آسہِ کہِ اللہ تعالیٰ سُنٛد علم چھُ وسیع، اللہ تعالیٰ چھُ مےٚ وٕچھان، اللہ تعالیٰ چھُ میٲنۍ حال زانان، تیٚلہِ روزِ أمِس اللہ تعالیٰ سٕنٛدِ نگرٲنی ہُنٛد احساس کہِ مےٚ ہسا چھُ اللہ تعالیٰ وٕچھان، چاہے پتہٕ یہِ خلوتس منٛز آسہِ یا جلوتس منٛز آسہِ، تنہٲیی منٛز آسہِ یا اجتماعس منٛز آسہِ۔ لأنک متی علمت، کیازِ ییٚمہِ ساتہٕ ژٕ زانکھ، ان اللہ عالم بک، اللہ تعالیٰ چھُ چٲنۍ سٲری معاملات زانان، اللہ تعالیٰ چھُ چٲنۍ سٲری حالات زانان۔ فإن ذلک یوجب لک مراقبۃ اللہ سبحانہ، تیٚلہِ چھُ گژھان لٲزِم ژےٚ روزِ اللہ تعالیٰ سٕنٛدِ نگرٲنی ہُنٛد احساس۔ فلا یفقدک، وۄنۍ کِتھ پٲٹھۍ روزِ؟ تقویٰ کیٛاہ چھُ؟ اللہ تعالیٰ سٕنٛدِ نگرٲنی ہُنٛد احساس کِتھ پٲٹھۍ گژھِ اَسہِ؟ فلا یفقدک حیث امرک، ژٕ گوٚژھکھ نہٕ تَتٮ۪تھ آسُن مفقوٗد کینٛہہ، ژٕ گژھکھ نہٕ تَتٮ۪تھ آسُن ایبسنٹ کینٛہہ، ییٚتٮ۪ن اللہ تعالیٰ ہن ژےٚ حُکُم چھُ دیُتمُت۔ رۄبن کَتٮ۪ن دیُت اَسہِ حُکُم روزنس؟ نٮ۪مازن اندر، ذِکرس اندر، خٲرچن مجلسن اندر، رٕژ رٕژن مجلسن اندر، ژٕ گوٚژھکھ نہٕ تَتٮ۪تھ آسُن مفقوٗد کینٛہہ۔ ولا یجدک حیث نہاک، اور نہ گوٚژھکھ تَتٮ۪تھ ژٕ موٗجوٗد آسُن ییٚتٮ۪ن رۄبن کوٚرُے منع۔ شراب وانن پٮ۪ٹھ، بازرن منٛز، یعنی ییٚتٮ۪تھ بے حیٲیی، بے شرمی آسہِ، اور اسی طرح سے جہاں پہ بھی برائیاں ہوں گی، گناہ کے کام ہوں گے، آپ وہاں نہیں موجود ہوں گے۔ تیٚلہِ ترِ فکرِ کہِ واقعی چھُ ژےٚ رۄب سٕنٛدِ نگرٲنی ہُنٛد احساس۔ قال تعالی، کیازِ رۄب چھُ ونان، "واللہ علیم حکیم"، اللہ تعالیٰ چھُ علم وول تہٕ حکمت وول۔ گوٚو علمُک تقاضہٕ چھُ یہِ، صفت علمُک حٲصِل چھُ یہِ انسانس، انسان سمجھِ کہِ بہٕ چھُس اللہ تعالیٰ سٕنٛدِ نگرٲنی منٛز، اللہ تعالیٰ چھُ مےٚ وٕچھان۔ اگر أمِس واقعی اللہ تعالیٰ سٕنٛدِ صفت علمُک ادراک گژھِ، تیٚلہِ روزِ أمِس یہِ احساس، رۄب چھُ مےٚ وٕچھان، اور یہِ کرِ نہٕ پنُن پان، کرِ نہٕ تَتٮ۪تھ یہِ موجوٗد، ییٚتٮ۪ن اللہ تعالیٰ ہن چھُس منع کوٚرمُت، نہ آسہِ تَتٮ۪ن غٲر حٲضِر، ایبسنٹ، ییٚتٮ۪ن اللہ تعالیٰ ہن چھُس دوٚپمُت، نہ، ییٚتٮ۪تھ گوٚژھکھ ژٕ آسُن۔ نمبر دوٚیِم تربیتی فٲیدٕ یُس اَسہِ میلان چھُ یِمن ترٛٮ۪ن آیتن منٛز، فی قولہ، اللہ تعالیٰ سُنٛد یہِ فرمان، "واللہ علیم حکیم"، یقیناً اللہ تعالیٰ یا اللہ تعالیٰ چھُ علم وول تہٕ حکمت وول۔ دَپان، اثبات اسم اللہ الحکیم، اللہ تعالیٰ چھُ بیٛاکھ اکھ اسم، بیٛاکھ اکھ صفت، سُہ گوٚو الحکیم۔ رۄبس چھِ صفت، یِتھ پٲٹھۍ علیم چھُ صفت، العلیم، یِتھے پٲٹھۍ چھُس بیٛاکھ صفت الحکیم۔ وصفۃ الحکمۃ لہ مما یجعل الانسان مقتنعا، اور یُس یہِ صفت حکمت چھُ نا، یہِ چھُ تقاضہٕ کران اکھ انسان، أمِس انسانس گژھِ یقینی حٲصِل، یہِ آسہِ یقینی طور زانان، بأن ما یجریہ اللہ عز وجل من الاحکام، یِم تہِ رب العالمیٖنن حُکم چھِ دِتمٕتۍ، یِم تہِ رب العالمیٖنن حلال تہٕ حرام چھُ تھوٚومُت، یِم تہِ رب العالمیٖنن ڈوٗز اینڈ ڈانٹس چھِ ؤنۍمٕتۍ، مقرون بالحکمہ، تِم چھِ جُڑِتھ کَتھ سۭتۍ؟ حکمتس سۭتۍ۔ یوں ہی چھُنہٕ رب العالمیٖنن کانٛہہ حُکُم دیُتمُت، نہ چھُ یوں ہی رب العالمیٖنن کُنہِ چیٖز نِش منع کوٚرمُت۔ تَتھ چھِ لٲزمی پٔتۍ کِنۍ کیٛاہ؟ حکمت۔ وۄنۍ چھُ دیٖگر سوال، اَسہِ حکمت سمجھ یِیا نہ یِیا، اَسہِ چھُ ایٖمان اوٚنمُت۔ چھُنہ؟ سواء كان هذا في الأحكام الكونية، چاہے پتہٕ تِم کونی احکام ٲسِن، کونی مُراد یُس زن دُنیاہس اندر یِم گردش چھِ کران، أو في الأحكام الشرعية، یا شرعی، مثال حلال، حرام، جٲیز، ناجٲیز، ہاں، حق، بٲطل، اتھ اندر چھِ پٔتۍ کِنۍ حکمت۔ حتى المصائب، حتیٰ کہِ ییٚلہِ انسان اللہ تعالیٰ سٕنٛدِ صفتِ حکمتُک، یعنی پوٗرٕ أمِس ادراک گژھِ نا، تیٚلہِ ترِ أمِس فکرِ، یِم أمِس مُصیٖبت چھِنہ یِوان، مُشکلات چھِنہ زندگی منٛز یِوان، التي تنال العباد، یِم تٕہنٛدٮ۪ن بنٛدن چھِ گژھان، لا شك أن لها حكمة۔ أمِس چھُنہٕ اَتھ اندر کٕہٕنۍ تہِ ڈاوُٹ گژھان، بلکہِ چھُ یقیٖنی وَنان کہِ یَتھ منٛز تہِ آسہِ رب العالمین سٕنٛز کانٛہہ نَتہٕ کانٛہہ حکمت۔ گوٚو اِنسانَس پٮ۪ٹھ مُصیٖبت یِنۍ، مُشکلات یِنۍ، پریشٲنی یِنۍ، ہاں، تو اس میں بھی اللہ کی کوئی کوئی حکمت ہو سکتی ہے۔ ينبغي أن يقتنع الإنسان بوجودها، لہذا اِنسان روزِ اَمہِ کِس یِنَس پٮ۪ٹھ مطمئن، یہِ کَرِ نہٕ جزا فزا، کیٛازِ ییٚلہِ أمِس پَتہ چھِ یَتھ منٛز تہِ چھِ کانٛہہ نَتہٕ کانٛہہ حکمت۔ ولا يعترض على الله تعالى بها، نہ کَرِ اللہ تعالیٰ سٕنٛدِس کُنِس حُکمَس پٮ۪ٹھ اِنسان اعتراض۔ مگر یہِ کَر گژھِ حٲصِل؟ ییٚلہِ اِنسانَس اللہ تعالیٰ سٕنٛدِ حکمت، صفتِ حکمتُک ادراک گژھِ۔ نمبر 3، تربیتی فٲیدٕ، الحذر، یعنی ڈرُن، کھوژُن، وارن سپدُن، الارم سپدُن، بیدار گژھُن۔ کمن نِش؟ من الذين يتبعون الشهوات، تِمن نِش یِم شہواتن ہٕنٛز پیروی چھِ کران، یِم نفسٲنی خواہشاتن ہٕنٛدۍ غلام چھِ۔ لأنهم يريدون منا، تِم چھِ یژھان اَسہِ، أن نميل ميلا عظيما، أسۍ گژھو منحرف گژھٕنۍ، مگر پوٗرٕ طور گژھو منحرف گژھٕنۍ۔ کمسٕے پٮ۪ٹھ چھِنہٕ أسۍ مٲیِل تِم کینٛہہ۔ تِم چھِ وَنان، یِم گژھن پوٗرٕ پوٗرٕ راہِ حق نِش ڈلٕنۍ، یِم گژھن پوٗرٕ پوٗرٕ ہدایتہِ نِش ژلٕنۍ۔ والشهوات، اور یاد تھٲیزیو، یُس یہِ خواہشاتِ نفس چھُنہ یا شہوات چھِ، قد تكون شهوة البطن وفرج، یہِ ہیٚکہِ ٲسِتھ کُنہِ ساتہٕ یٔڈ ہُنٛد، جیسے وہ آپ کو لالچ دیں گے یا لالچ سے پھسلائیں گے، ٹھیک ہے؟ یا یُس یہِ یٔڈ چھِ اِنسانَس، یُس یہِ دُنیا چھِ اِنسانَس، یُس یہِ مال و متاع چھُ اِنسانَس، یہِ چھُ أمِس گِرنُک سبب بَنان۔ وفرج، اور دوٚیِم گوٚو شرم گاہ، شرم گاہُک شہوت۔ وقد تكون شهوة فكر وقلب، اور بیٛاکھ شہوت گٔے فِکرِ ہٕنٛز تہٕ دِلٕچ۔ دِلَس منٛز آسہِ شہوت، دِلَس منٛز آسہِ حجر، فِکرِ منٛز آسہِ حجر، فِکرِ منٛز آسہِ شہوت۔ وكلا الأمرين مراد، اور ییٚتٮ۪ن چھُ دۄشوَے شہوت مُراد، چاہے سۄ یٔڈ یا شرم گاہ شہوت آسہِ، چاہے سۄ قلبٕچ یا فِکرِ ہٕنٛز شہوت آسہِ۔ قال تعالى، رب چھُ وَنان، ويريد الذين يتبعون الشهوات أن تميلوا ميلا عظيما۔ اور یِم تہِ حظ نفسٲنی خواہشاتن ہٕنٛدۍ غلام تہٕ پیروکار چھِ، تِم چھِ یژھان تُہۍ تہِ گٔژھِو منحرف گژھٕنۍ، تُہۍ تہِ گٔژھِو تِہِنٛدی پٲٹھۍ آزاد، تُہۍ تہِ گٔژھِو تِہِنٛدی پٲٹھۍ نفسٲنی خواہشاتن ہٕنٛدۍ غلام بنٕنۍ، تُہۍ تہِ گٔژھِو بُرٲیی، بے شرمی، بے حیٲیی، بدکردٲری، تُہۍ گٔژھِو تہِ تہِ کرٕنۍ۔ تِم چھِ یژھان تُہۍ نفسٲنی خواہشاتن ہٕنٛدۍ غلام بناوُن۔ اور ژوٗرِم، الحذر من أهل البدع، اہلِ بدعت نِش تنبیہ، اہلِ بدعت نِش کھوژُن، اہلِ بدعت نِش وارن سپدُن۔ کیازِ؟ لأن أهل البدع ينقسمون إلى قسمين، تِکیازِ بدعتین چھِ زٕ قٕسم۔ تمام بدعتی ہٮ۪کوکھ دۄن حصن منٛز منقسم کٔرِتھ۔ قسم عندهم شبهات، بعض بدعتی چھِ تِم، تِمن چھِ آسان شک تہٕ شبہات، تِم ترٛاونو تۄہہِ ذہنس اندر شک تہٕ شبہات۔ وقسم عندهم شهوات، بعض گٔے یِم زن یِمنٕے نفسٲنی خواہشاتن پتہٕ پتہٕ چھِ۔ فالجاهل منهم، گوٚو یُس یِمن اندر لا علم چھُ، جٲہِل چھُ، عنده شبهات، تٔمِس چھِ آسان صرف ڈاوُٹس۔ حتى يلتبس عليه الحق والباطل، تٔمِس چھُ آسان پانہٕ گوٚمُت حق تہٕ بٲطل ملتبس، تٔمِس چھُنہٕ پانہٕ یِوان سمجھ حق کیٛاہ چھُ تہٕ بٲطل، اور سُہ چھُ یژھان أتھۍ منٛز اَسہِ اُلجاوُن۔ والعالم، وۄنۍ یُس یِمو منٛز زانان چھِ یِمن اہلِ بدعتو منٛز، مگر تٔمِس نِش کیٛاہ چھُ؟ عنده شهوات، تٔمِس چھِ ہُم نفسٲنی خواہشاتن ہُنٛد چھُ سُہ غلام، شہوات۔ فهو يريد ما لا يريد الله ورسوله، سُہ چھُ تی یژھان یہِ نہٕ اللہ تعالیٰ تہٕ تٔمۍ سٕنٛدِ رسول علیہ الصلوۃ والسلام سُنٛد یژھُن چھُ آسان، تِم چھِنہٕ یژھان تہِ، ہُہ چھُ تی یژھان۔ ففي الآية، لہذا یتھ آیتس منٛز چھُ التحذير من هؤلاء وهؤلاء۔ أسۍ بچو کمن نِش؟ ہُمن بدعتین نِش تہِ، یِم شبہاتن منٛز أسۍ کران دٲخل، أسۍ بچو تِمن بدعتین نِش، یِم أسۍ شہواتن منٛز کران دٲخل۔ پوٗنٛژِم نۄقطہٕ تربیت کہِ حوالہٕ، في قوله تعالى، اللہ تعالیٰ سُنٛد یہِ فرمان، الذين يتبعون الشهوات، اور یِم شہواتن ہٕنٛز پیروی چھِ کران۔ إشارة إلى انحطاط مرتبة الذين يتبعون الشهوات۔ گوٚو یِم نفسٲنی خواہشاتن ہٕنٛدۍ غلام چھِنہ بنان، تِم چھِ انسٲنیت کہِ درجہِ نِش بۄن وسان، تِم چھِ مرتبہٕ نِش گِران۔ کیازِ؟ حيث جعلهم الله أتباعا تقودهم شهوات۔ تِکیازِ رب العالمین چھِ یِمن شہوات لگاوان پتہٕ، اور یِم چھِ شہوت مٲنِو تُہۍ یِمن بحیثیتِ ہانکلہٕ آسان۔ یپٲرۍ یِمن پتہٕ یِم ہانکلہٕ پکان، یِم چھِ تپٲری تپٲری یِوان کھینچنہٕ۔ کیٛازِ یِم بَنے نا غۄلام دُنہِکۍ، یِم بَنے نا غۄلام یِمَن شہواتَن ہِنٛدۍ، یٔڈ ہِنٛدۍ، فرجٕکۍ، فِکرِ ہِنٛدۍ، قلبٕکۍ۔ لہذا پَتہٕ چھِ یِمَن شہوات یَپٲرۍ یِمَن یَژھان تہٕ تَپٲرۍ چھِ یِمَن کھیٖنچان۔ ومن ذل، اور اِنسان سُنٛد ذلیٖل گِرُن، اَمِچ علامت، ان یکون الانسان تابعا للشہوات، یہِ بَنہِ شہواتَن ہُنٛد پیروکار، یہِ بَنہِ شہواتَن ہُنٛد غۄلام۔ لأن العزة أن يكون الإنسان متبوعا، حالانکہ عزت کَتھ منٛز چھُ؟ یہِ بَنہِ ہا اللہ تعالیٰ سُنٛد فرما بردار۔ تَتھ منٛز ٲس أمِس آزادانہ زندگی، مگر یہِ بَنیو اَمہِ برعکس کٔمِس؟ پنٛنٮ۪ن نفسٲنی خواہشاتَن ہُنٛد غۄلام۔ لہذا گوٚو یہِ ذلیٖل، لہذا گِریو یہِ۔ فإذا كان تابعا فمعناه أن شهواته، کیٛازِ ییٚلہِ شہواتَن ہُنٛد غۄلام بَنیو، اَمہِ مطلب کیٛاہ گوٚو؟ یِم شہوات چھِ ملكته حتى صار تابعا، یِم گٔے أمِس پٮ۪ٹھ غٲلِب۔ ییٚلہِ أمِس پٮ۪ٹھ غٲلِب گٔے، وۄنۍ چھُنہٕ أمِس چلان۔ یہِ بَنیو نا عٲدی وۄنۍ یِمَن چیٖزَن ہُنٛد، أمِس چھُنہٕ اَمہِ وَرٲے چلان۔ وكأنه مجبر على ذلك، مٲنۍ تو وۄنۍ چھُ یہِ پرٛٮ۪تھ کانٛہہ چیٖز کَرنہٕ خٲطرٕ مجبوٗر۔ یہِ چھُ وۄنۍ مجبوٗر۔ اہن حظ، ییٚمِس یٔڈٕے یٲژ چھِ حٲصِل کَرٕنۍ دُنیاہَس منٛز، تٔمِس چھُ اَکوے چیٖز پَتہٕ یِوان أتھۍ، یٔڈ کِتھ پٲٹھۍ گژھِ حٲصِل۔ ییٚمِس شرم گٔے یوت، یِہوٚے چھِ یِوان أتھۍ، نفسٲنی خواہشات گژھِ پوٗرٕ گژھٕنۍ، ہاں، فرجہِ چھُ، یہِ گژھِ حٲصِل گژھُن۔ أمِس چھُ صرف یِوان زَنہِ أتھۍ شہوات، ہاں، تِمَے تھاٹٕس یِوان، تِمَے چیٖز یِوان۔ اور پَتہٕ چھُنہٕ ہٮ۪کان یہِ اَمہِ نٮ۪بَر سوٗنٛچِتھ تہِ کِہیٖنۍ، کیٛازِ یہِ چھُ باسان پنٛنہِ جایہِ، بہٕ چھُس مجبوٗر۔ گوٚو لہذا ییٚلہِ شہوات اِنسانَس غٲلِب گژھن، یہِ بَنیو غۄلام تِمَن ہُنٛد، یہِ چھُنہٕ اَمہِ نٮ۪بَر ہٮ۪کان پَتہٕ سوٗنٛچِتھ۔ اور أمِس چھُ پَنُن پان باسان، وۄنۍ چھُس بہٕ، جیسے آپ ڈرگ ایڈکٹس کو لے لیجیے، تِمَن چھُنہٕ ڈرگ وَرٲے پَتہٕ یِوان سکوٗنٕے۔ تِم دِن کرٛٮ۪کہٕ، تِم مارَن پان پَنُن، ٹھیٖک، تِم پھٹناوَن کَلہٕ پانَس، کیٛازِ تِم چھِ آسان تَمِکۍ غۄلام بَنیمٕتۍ، ایڈکٹ آسان بَنیمٕتۍ۔ یِتھَے پٲٹھۍ چھِ شہوات۔ شیٚیِم یُس اَسہِ نۄقطہٕ چھُ تربیت کہِ حوالہٕ، أن إرادة المتبعين للشهوات، یِم تہِ یِم نفس پرست، أزکِس دورس منٛز کم ہٮ۪کوکھ ؤنِتھ؟ أزکِس دورس منٛز وَنو مغرب، کیونکہ مغرب یہی سکھاتا ہے نا آپ کو مادر پدر آزادی۔ تِم چھِ وَنان، یہِ کیٛاہ مطلب گوٚو زٔنۍ موہنیوٗ، یِم کیٛاہ الگ الگ رولز، یہ ایک ہی ہے۔ یہِ کیٛاہ مطلب گوٚو زٔنۍ کَرِ مردس سۭتۍ نکاح؟ یہِ کیٛاہ مطلب؟ أسۍ ہٮ۪کو زٔنۍ تہٕ زٔنۍ کٔرِتھ، مرد تہٕ مرد کٔرِتھ۔ اور یہِ کیٛاہ مطلب گوٚو بیٚنہِ تہٕ بوے وغیرہ؟ کوئی پابندی نہیں ہے، بس جو آپ کا نفس چاہے وہ چیزیں آپ کرو، جس سے آپ کو خوشی ملے وہ چیز، چاہے اس میں آپ حلال حرام، جائز ناجائز، حق باطل کا کوئی پہلو مت دیکھو۔ وہی تو آج مغرب کر رہا ہے۔ گوٚو لہذا مغرب چھُ یِہوٚے اَسہِ ٹرٛیک یَژھان دیُن، یِمنٕے رولزَن پٮ۪ٹھ یَژھان ترٛاوُن۔ تی چھِ وَنان، یِم تہِ یِمَن شہواتَن ہِنٛدۍ پیروکار چھِ آسان، لا تقتصر على أدنى ميل۔ تُہۍ دٔپِو شاید أسۍ ہَٹو معموٗلی رَژھ کھنٛڈ، یِم روزَن أتھۍ پٮ۪ٹھ اَسہِ قانع، یِم روزَن أتھۍ پٮ۪ٹھ اَسہِ یہِ حظ یہِ مطمئن۔ نہیں، یہ کبھی نہیں۔ یِم یَژھان أسۍ کَمٕے کَرٕنۍ منحرف کینٛہہ۔ وتؤخذ من قوله أن تميلوا ميلا عظيما۔ رۄب چھُ وَنان، یِم چھِ یَژھان تۄہہِ پوٗرٕ پوٗرٕ منحرف کَرٕنۍ۔ گۄڈٕ دِنو اَکھ نعرٕ، گۄڈٕ دِنو اَکہِ قٕسمُک اَکھ سلوگن، گۄڈٕ یَژھنو أکِس چیٖزَس منٛز گِراوُن، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، پَتہٕ وٕچھِو کوٚت۔ گۄڈٕ کیٛاہ ووٚنُکھ؟ اگر تُہۍ وٕچھِو مادر پدر آزادی جو ہے نا، جس کو ہم فیمنزم کے نام سے جانتے ہیں، تحریک نسوانیت کے نام سے، گۄڈٕ کیٛاہ ووٚنُکھ؟ گۄڈٕ ووٚنُکھ زَنہِ سۭتۍ چھُ تاریٖخی طور ظُلُم، لہذا أمِس چھُ ظُلُم کاسُن۔ گۄڈٕنیُک سٹیپ اوس یُتُے۔ ؤنِکھ یِمَے چیٖز۔ پَتہٕ آیہِ مزیٖد برونٛٹھ کُن، دوٚپُکھ، نہ، وۄنۍ کِتھ پٲٹھۍ ہٹہِ ظُلُم؟ یہِ أنِوُن سا مردس شولڈر ٹُو شولڈر، پٔکۍ برونٛٹھ کُن۔ پَتہٕ ییٚلہِ سُہ مارٕچ چھُ نیران، پَتہٕ چھِ وَنان باضٲبطہٕ طور پر، یہِ کیٛاہ وَنُن مرد؟ یہِ کُس گوٚو مرد؟ أسۍ کیٛازِ مانو مردن ہُنٛد؟ بلکہِ أسی کَرو سٲرسٕے دُنیاہَس پٮ۪ٹھ راج، بلکہِ مرد گژھِ اَسہِ غۄلام بَنُن۔ تو وہ ساری چیزیں پھر آج آپ دیکھ لیجیے، تو سرجریز بھی ہوتی ہے، ٹھیک؟ تو وہ دیکھیے، ہوموسیکچوئلٹی کا تصور آ گیا، لیزبینزم کا، یا LGBTQ کا، وہ آپ دیکھ لیجیے، وہ آ گیا۔ سُہ چھُ بُنیٲدی چیٖز یِہوٚے۔ اور آگے بھی پتہ نہیں، ماشاء اللہ بچین، اب شہوات جانوروں سے پوری کی جاتی ہے۔ یعنی اتنے گر گئے ہیں وہ، اب ان کو کوئی وہ احساس نہیں، یہ کیا گوٚو، کیا گوٚو۔ اب یہ درندوں سے بھی بدتر، بل هم اضل۔ قرآن چھُ وَنان، یِم چھِ انعام، یِم چھِ چوپاے، بلکہِ بل هم اضل، تِمو چوپایو کھۄتہٕ تہِ چھِ یِم گِرِتھ وۄنۍ۔ کیوں؟ کیونکہ چوپائے میں بھی کم سے کم یہ شعور ہے نا، تو لیکن ان میں وہ بھی شعور نہیں ہے۔ مطلب، یہ کتنے گر گئے۔ حتیٰ کہ آج نو ٹرینڈ، اگر آپ مغرب میں دیکھیں گے نا، وہاں آزادانہ طور پر ایک عورت، ایک مرد دوسرے کا کتا بن رہا ہے۔ سُہ چھُ تٔمِس لاکَن ترٛاوان، دَپان چھُس، "بہٕ گوٚژھُے ژےٚ ہوٗن۔" مےٚ چھِ أتھۍ منٛز خوشی گژھان حٲصِل۔ اب دیکھیے، کہاں کہاں پہنچ گئے۔ جب انہوں نے ایک جگہ ٹھوکر کھائی، اب یہ کہاں؟ اور یہ یہی چاہتے ہیں۔ مشرقس منٛز، مسلمان سوسائٹی منٛز، مسلم معاشرس اندر یہی چیزیں ہونی چاہیے۔ بالکل آزادانہ ہونا چاہیے، کوئی پوچھنے والا نہیں ہونا چاہیے۔ نسأل الله السلامة۔ أسۍ چھِ اللہ تعالیٰ ہَس منٛگان اَمہِ نِش سلامتی۔ سٔتِم، أن الإنسان ينبغي له إذا شمخت به نفسه۔ ییٚلہِ تہِ اِنسانَس پنٛنِس نفسہٕ کِس بارَس منٛز گژھِ نا سرکشی، تکبر، مطلب، أمِس چھُ أنٛدرٕ باسان سُہ غلط کرنُک سُہ ارادٕ، أمِس چھُ أنٛدرٕ باسان بہٕ چھُس کُس تام بلاے، أمِس چھُ أنٛدرٕ باسان کیٛاہ تام انانیت آیہِ مےٚ، تکبر آو أمِس، سرکشی آیہِ أمِس۔ وعلا أنفه أن يذكر حقيقة، یعنی پنُن پان ییٚمہِ ساتہٕ یہِ بوٚڑ سمجھِ نا، یہِ پٲیِن یاد پنٕنۍ حقیٖقت۔ اس کی حقیقت کیا ہے؟ اور حقیقت یہ ہے، وہی ضعف، انسان کمزور ہے۔ کیٛازِ رۄبن کیٛاہ ووٚن؟ وخلق الانسان ضعیفا۔ بہٕ کیٛاہ سرکشی کرٕ؟ بہٕ کیٛاہ تکبر کرٕ؟ بہٕ کیٛاہ بڑی می ہاو؟ بہٕ کیٛاہ تھزر تہٕ بجر ہاو؟ مےٚ رۄب ونان چھُ، ژٕ چھُکھ ضعیف پٲدٕ آمُت کرنہٕ، ژٕ چھُکھ کمزور۔ الفوائد العلمیۃ واللطائف۔ اس کے بعد ہے جو علمی فوائد ان تین آیات سے ہمیں مستنبط ہوتے ہیں، اخذ ہوتے ہیں، تِم کیٛاہ چھِ؟ نمبر 1، سعۃ رحمۃ اللہ عز وجل بعبادہ۔ اللہ تعالیٰ سٕنٛدِ رحمتٕچ وسعت پننٮ۪ن بندن پٮ۪ٹھ۔ یعنی اللہ تعالیٰ چھُ واریاہ زیادٕ رحمت اور رحیم پننٮ۪ن بندن پٮ۪ٹھ۔ حیث اراد ان یبین لہ، تِکیٛازِ اللہ تعالیٰ ہن یوٚژھ کہِ بہٕ کرٕ کھوٗلِتھ وضاحت۔ رۄبن تھوٚو نہٕ حلال حرام، جٲیز ناجٲیز، حق بٲطلس منٛز کُنہِ تہِ قٕسمُک اَسہِ شُبہ۔ تٔمۍ کوٚر واضح یِم سٲری چیٖز۔ لأن من لطفہ وکرمہ، اور اللہ تعالیٰ سٕنٛدِ اَمہِ عنایتہٕ منٛز، یُس یہِ رب العالمین سٕنٛز رحمتُک اَمیُک اظہار کِتھ پٲٹھۍ چھُ، الا یدع الناس علی جہلہم، رۄبن تھٲے نہٕ لُکھ لا علم کینٛہہ۔ لُکن آو واضح کرنہٕ پرٛٮ۪تھ کانٛہہ چیٖز، ہر کٲنٛسہِ چھِ پتہ بُرٲیی کیٛاہ گٔے، اچھٲیی کیٛاہ گٔے، نیکی کیٛاہ گٔے، بدی کیٛاہ گٔے۔ قال تعالی یرید اللہ لیبین لکم، اللہ تعالیٰ کیٛاہ وَنان؟ بہٕ چھُس یژھان کہِ بہٕ کرٕ تۄہہِ کھوٗلِتھ سورُے بیان، کیٛاہ چھُ صحیح، کیٛاہ چھُ غلط۔ اور نمبر 2، انہ لیس فی الشرع شیء مجہول لکل احد۔ کٲنٛسہِ خٲطرٕ چھُنہٕ شریعتس منٛز، یتھ پٮ۪ٹھ تٔمِس عمل چھےٚ نہ کرٕنۍ، کٕہٕنۍ چیٖز چھُنہٕ آمُت تھاونہٕ نامعلوم۔ کانٛہہ دَپہِ ہے، مےٚ نہ حظ ٲس یہِ پَیی۔ اہن حظ، بدکٲری کٔمِس چھَنہٕ پتہ؟ بدکٲری چھِ بدکٲری، یہِ مُڑس تام پتہ۔ شراب کٔمِس چھَنہٕ پتہ؟ شراب چیوٚن چھُ حرام۔ اسی طرح سے باقی گناہ کو، سود وغیرہ جتنے بھی یہ گناہ ہے، یہِ چھُ أکِس مُڑس تام آسان پتہ۔ کیٛازِ اللہ تعالیٰ، یعنی سوسایٹی منٛز تیوٗتاہ واضح، یہِ چھُ پانَے تیٖتیٛاہ واضح یِم معاملات، یِم چھِ پرٛٮ۪تھ کٲنٛسہِ پتہ۔ لقولہ، اللہ تعالیٰ سُنٛد یہِ وَنُن، یرید اللہ لیبین لکم، اللہ تعالیٰ ہن یوٚژھ کہِ سُہ کَرِ واضح تۄہہِ، پوٗرٕ کَرِ سُہ بیان۔ فالشرع لا یمکن ان یکون خفیا علی کل احد، لہذا شریعت چھَنہٕ کٲنٛسہِ أکِس خٲطرٕ مخفی۔ کانٛہہ وَنہِ مےٚ نہ حظ آوٕے نہٕ یہِ سَمجھی۔ لکنہ یخفی علی الانسان لاسباب۔ البتہ کُنہِ ساتہٕ ہیٚکہِ کانٛہہ مسلہٕ، کانٛہہ حُکم روٗزِتھ أکِس اِنسانَس ژوٗرِ، مخفی۔ تَتھ کیٛاہ وجوہات آسان؟ دَپان تَتھ ہٮ۪کَن ٲسِتھ ژور وجوہات۔ نمبر 1، اما قلۃ العلم، اِنسانَس آسہِ پانہٕ علم کَم، أمِس لٔج نہٕ تَوَے یہِ پَتہ۔ و اما قصور الفہم، علم چھُس مگر فِکرِ توٚرُس نہٕ، فہم آوُس نہٕ، انڈرسٹینڈنگ گٔیَس نہٕ اَمِچ کِہیٖنۍ۔ و اما التقصیر فی الطلب، یا أمِس توٚر علم تہِ فِکرِ، علم تہِ چھُس، یہِ تہِ توٚرُس، فہم تہِ آوُس سمجھ، مگر پننہِ سُستی تہٕ کوتاہی سۭتۍ چھُ کران توتہِ یہِ گۄناہ، توتہِ کران یہِ کٲم۔ جیسے آج آپ دیکھ لیجیے، اکثر مسلمان جو بھی گناہ کر رہے ہیں نا، جان کے کر رہے ہیں نا، سوچ سمجھ کے کر رہے ہیں نا، پتہ ہے نا ان کو یہ غلط ہے، مگر سُستی تہٕ غفلت، کوتاہی۔ و اما سوء القصد، یِتھے پٲٹھۍ کٲنٛسہِ چھِ آسان بُرٕ نیت، ٹھیٖک، بُرٕ نیت سان چھِ کران سُہ گۄناہ۔ فہذہ اربعۃ اسباب، لہذا چھِ یِم ژور سبب بنان۔ لخفاء الحکم الشرعی علی الانسان، کہِ شریعتُک حُکم کیٛاہ چھُ أکِس اِنسانَس روزان مخفی، نتہٕ روزٮ۪س نہٕ، یا آسٮ۪س علمٕچ کٔمی، نتہٕ چھُس علم چھُس مگر انڈرسٹینڈنگ گٔیَس نہٕ تَمِچ حٲصِل، تَمیُک فہم آوُس نہٕ سمجھ، نتہٕ آوُس فہم تہِ سمجھ، علم تہِ چھُس مگر کوتاہی گٔیَس، غفلت گٔیَس، لیزینٮ۪س ہٲوٕن، سُستی ہٲوٕن اَتھ منٛز، یعنی گوٚو اَتھ گۄناہَس منٛز شٲمِل، نتہٕ چھَس بُرٕ کانٛہہ نیت آسان۔ سورُے چھُ زانان، ٹھیٖک، کوتاہی تہِ چھَس نہٕ کِہیٖنۍ، مگر بُرٕ نیت چھِ آسان، مےٚ گژھِ اَمہِ سۭتۍ یہِ حٲصِل، اگر نہٕ بہٕ یہِ چیٖز کَرٕ۔ ترٛیٚیِم نۄقطہٕ، علمی فٲیدٕ یِمَن ترٛٮ۪ن آیتَن منٛز، کمال ہذہ الامۃ و شریعتہا، ییٚمہِ اُمتُک کٲمِل آسُن اور شریعتُک اکمال آسُن۔ کِتھ پٲٹھۍ؟ وَیَہْدِیَکُمْ سُنَنَ الَّذِینَ مِنْ قَبْلِکُمْ۔ اللہ تعالیٰ چھُو تۄہہِ ہاوان وَتھ تَمہِ طریٖقٕچ یِمو تۄہہِ برونٛٹھ ٲسۍ، یعنی انبیاء کرام، یِم سابقہ انبیاء کرام ٲسۍ، تِہِنٛز وَتہٕ ہایہِ اَسہِ رب العالمیٖنَن۔ فما من خیر کانت علیہ الامۃ، یِم تہِ سابقہ اُمتَس منٛز خٲرُک معاملہٕ اوس نا، الا وہذہ الامۃ منہ نصیب، یَتھ اُمتَس منٛز چھُ تَمیُک بوٚڑ اَکھ حصہٕ۔ یعنی کانٛہہ خٲرٕچ کٲم چھَنہٕ یۄس سابقہ اُمتَن منٛز ٲس، سۄ کیٛاہ میلی نہٕ یَتھ اُمتَس۔ یَتھ اُمتَس لٔج سۄ تہِ پَتہ، یَتھ اُمتَس لٔج تَمہِ کھۄتہٕ مزیٖد تہِ پَتہ، یعنی بوٚڑ اَکھ حصہٕ چھُ یَتھ منٛز۔ وۄنۍ چھُ کوٗتاہ کَرِ اَکھ اِنسان سُہ خٲر حٲصِل۔ ژوٗرِم، تکرر ذکر التوبہ۔ اللہ تعالیٰ ہَن کوٚر یِمَن ترٛٮ۪ن آیتَن منٛز دۄیہِ لَٹٮ۪ن توبُک تذکر۔ یہِ کیٛازِ آو رِپیٖٹ کرنہٕ؟ دَپان، جیسے فی قول اللہ تعالیٰ، اللہ تعالیٰ ہَن کیٛاہ ووٚن گۄڈٕ؟ وَیَتُوبَ عَلَیْکُم۔ سُہ چھُ تُہُنٛد توبہٕ کران قبوٗل۔ وَاللہ عَلیٖمٌ حَکیٖم۔ سُہ چھُ علمہٕ وول تہٕ حکمت وول۔ پتہٕ کیٛاہ ووٚنُن بیٚیہِ؟ وَاللہ یُرِیدُ أَن یَتُوبَ عَلَیْکُم۔ اللہ تعالیٰ چھُ یژھانٕے سُہ کرِ تُہُنٛد توبہٕ قبوٗل۔ کٔژِ لٹہِ آو توبہٕ ترٛٮ۪ن آیتن منٛز؟ دۄیہِ لٹہِ۔ دَپان قیٖلَ، وننہٕ آو، یہِ کیٛازِ آو دۄیہِ لٹہِ؟ لِأَنَّ الشَّهْوَةَ لَمَّا كَانَتْ فِي هَذَا الْبَابِ غَالِبَةً۔ تِکیٛازِ اِنسانس چھِ آسان نفسٲنی خواہشات غٲلب۔ کتنا بھی احتیاط کر لے تو اس کا تو یعنی شکار ہو ہی جاتا ہے۔ کُنہِ نتہٕ کُنہِ ساتہٕ چھُ نفسٲنی خواہشاتن ہُنٛد غلبہٕ گژھان۔ فلا بد ان توجب ما یوجب التوبہ۔ لہذا چھُ تَمہِ وِزِ تقاضہٕ کران، ییٚلہِ غلطی گٔیَس، وۄنۍ کیٛاہ کَرِ تیٚلہِ؟ وۄنۍ زَن آسہِ رب العالمیٖنَن توبُک دروازٕ تھٲومٕتۍ، تیٚلہِ گوٚو نا تباہ۔ ربن دوٚپ، آ، غلطی گژھن، مگر توبٕکۍ دروازٕ تہِ کیٛاہ چھِ؟ یَلہٕ۔ تَوَے تھوٚو رب العالمین، فقرر سبحانہ وتعالی ذکر التوبۃ مرتین۔ تَوَے کوٚر رب العالمین دۄیہِ لَٹہِ توبُک ذِکر۔ تِکیٛازِ نفسٲنی خواہشاتن ہُنٛد غلبہٕ گژھی، کوتٲہی گژھی، غفلت گژھی، سُستی گژھی، گۄناہن منٛز گژھکھ، واپس ییٖزِ بیٚیہِ جلدی۔ أتھۍ پٮ۪ٹھ روٗزِ نہٕ، استمرار کٔرۍزِ نہٕ۔ تَوَے کوٚر رب العالمین بار بار توبُک ذِکر، بار بار گژھن غلطی، بار بار کر توبہٕ۔ پوٗنٛژِم، فی قوله تعالی، رب سُنٛد یہِ وَنُن، یرید اللہ ان یخفف عنکم، اللہ تعالیٰ چھُ یژھان تۄہہِ احکامن منٛز تخفیف کرٕنۍ۔ تخفیف گٔے کمی کرٕنۍ، یعنی سہوٗلیت تھاوٕنۍ۔ ان الیسر، اَمہِ منٛز کیٛاہ گوٚو نۄقطہٕ حٲصِل؟ ان الیسر احب الی اللہ من العسر۔ اللہ تعالیٰ ہس نزدیٖک چھِ سہل کٲم سخ کامہِ کھۄتہٕ زیادٕ ٹوٹھ۔ رب چھا یژھان تۄہہِ پٮ۪ٹھ آسٲنی کِنہٕ سختی؟ آسٲنی۔ تیٚلہِ چھُ ربس سۄے کٲم ٹوٹھ یَتھ منٛز کیٛاہ آسہِ؟ آسٲنی۔ لقوله تعالی، یہِ کَمہِ پٮ۪ٹھ گوٚو فٲیدٕ حٲصِل؟ رب سُنٛد یہِ وَنُن، یرید اللہ بکم الیسر ولا یرید بکم العسر۔ یہِ چھُ بیٚکِس جایہِ تہِ رب وَنان سورہ بقرس منٛز۔ اللہ تعالیٰ چھُ یژھان تۄہہِ پٮ۪ٹھ آسٲنی، سُہ چھُنہٕ یژھان تۄہہِ پٮ۪ٹھ سختی۔ ففیہ الحث، تیٚلہِ کیٛاہ چھُ اَتھ منٛز ترغیب؟ تیٚلہِ کیٛاہ چھُ یِوان پرٛووک أسۍ کرنہٕ، اُبھارنہٕ یِوان؟ علی اتباع رخص اللہ، یِم ربن اَسہِ رخصت چھَنہ دِژمَژ دیٖن کِس بارس منٛز، تُلِو تِمن فٲیدٕ۔ کیٛازِ؟ لأن الرخص من التیسیر، تِکیٛازِ رخصت چھِ آسان آسٲنیو منٛز۔ رخصت کیٛاہ چھِ آسان؟ آسٲنی۔ اِنسان گژھِ ییٚتہِ آسان پیالہٕ تہٕ سخ پیالہٕ چھُ۔ مثال کے طور پہ، أڑۍ چھِ وَنان وَندَس منٛز، ہے، یوٗتاہ تُرنہِ آبہٕ وضوٗ کَرَکھ نا، تیوٗت چھُ اَجر زیادٕ۔ اَدٕ یورَے گیٖزَر اَسہِ، کیٛازِ؟ أسۍ کیٛازِ کَرو نہٕ تَتہِ؟ ہاں، سُہ چھُ تَتھ صوٗرتَس منٛز، ییٚلہِ نہٕ ژےٚ توٚت آب آسی ایویلیبل، مگر ژٕ ترٛاوَکھ توٚت آب أتنی، یِکھ ژٕ یورٕ تُرنہِ آب، ہے، مےٚ میلی اَجر زیادٕ۔ پانَس کیٛازِ کَرَکھ ژٕ سختی؟ ژٕ کیٛازِ ہٮ۪وان عزیٖمَتَس کَم؟ اَتی ژےٚ رُخصت چھی۔ بس سمجھ مےٚ آیہِ؟ گوٚو لہذا ییٚتہِ رُخصتُک معاملہٕ آسہِ نا، رُخصت سۭتۍ گژھِ تُلُن۔ یِتھَے پٲٹھۍ اِنسان درٛاو سفرَس، کر سا اَتٮ۪تھ قصر۔ ژےٚ شریعت نہ حظ، بہٕ پَرَے توتہِ برابر۔ گۄناہ چھُنہٕ کینٛہہ، لیکن ژٕ کیٛازِ تُلُکھ نہٕ رُخصتَس فٲیدٕ؟ اللہ تعالیٰ چھُ پسنٛد کران ژٕ تُلکھ رُخصتَس تُہٕنٛدِس فٲیدٕ۔ تٔمۍ کیٛازِ تھٲو یہِ رُخصت؟ آ سمجھ؟ اسی طرح سے روزے سے رہنا وغیرہ، سفر میں وغیرہ، وہ چیزیں۔ شیٚیِم نۄقطہٕ، انہ اذا تعارضت الادلۃ عند المستدل بین التیسیر والتعسیر۔ دَپان یُس استدلال کرن وول چھُ، استدلال کُس کرِ احکامن؟ مجتہد۔ سُہ چھُنہ احکامو منٛز استدلال کران، سُہ چھُنہ اَمہِ منٛز مسٲیِل کڑان۔ دَپان اگر مجتہدس کُنہِ ساتن کنفلکٹ گوٚو، تعارض گوٚو، کتھ کتھ درمیان؟ کانٛہہ حُکم چھُ تتھ منٛز چھِ سختی، کانٛہہ حُکم چھُ تتھ منٛز چھِ آسٲنی۔ أمِس گوٚو وۄنۍ کنفیوٗجن، ییٚتٮ۪ن رٹوا آسٲنی ہُنٛد پہلو کِنہٕ سختی ہُنٛد پہلو؟ فالاولیٰ ان یؤخذ بالتیسیر، تیٚلہِ کیٛاہ چھُ پریارٹی کتھ چھِ دِنۍ؟ آسٲنی یتھ منٛز آسہِ۔ گوٚو اُمتس خٲطرٕ کیٛاہ ترٛٲیِو؟ آسٲنی۔ چھُنہ أکِس حدیث منٛز آمُت، بشروا، خوشخبری دِیِو، ولا تنفروا، نفرت مہ ٲسِو پھٔہلاوان۔ یسروا، آسٲنی دِیِو لُکن، ولا تعسروا، مہ ٲسِو سختی۔ ییٚتٮ۪ن تہِ آسٲنی ہُنٛد پہلو چھُ، تُہۍ کیٛازِ چھِو لُکن یہِ سخت چیٖز کران بیان؟ اور یہِ تہِ چھُ دعوت کہِ پہلو اعتبار۔ أکِس داعیَس گژھِ پتہ آسٕنۍ، کَمہِ ساتہٕ چھِ آسٲنی ہُنٛد رُخصت۔ یہِ گژھِ لُکن آسٲنی ہُنٛد دیٖن کرُن بیان۔ یہِ چھُ دیٖن آسان، یہِ چھُ دیٖنی فطرت۔ لہذا اگر ژٕ سختی کرکھ نا لُکن، تِم گژھن دیٖن نِش متنفر۔ ییٚتٮ۪ن تہِ آسٲنی ہُنٛد پہلو چھُ شریعتن دیُتمُت، ژٕ کیٛازِ کرکھ نہٕ آسٲنی تتٮ۪تھ؟ ژٕ کیٛازِ چھُکھ سختی تتٮ۪ن کران؟ خاص کر وۄنۍ اہل حدیثن، یِمو چھِ پرٛٮ۪تھ کُنہِ بلڈوزرٕے لٲگِتھ۔ نہ سا، خانٛدرٕکۍ دۄہ چھُے نہٕ خوشی ہُنٛد کانٛہہ، نہ حظ بالکل چھُے نہٕ ٲس کھولُن، نہ حظ بالکل چھُے نہٕ اَتٮ۪تھ کِہیٖنۍ کَرُن، نہ حظ بالکل ہٮ۪کَکھ نہٕ أڑِس گٲنٛٹَس تہِ۔ کٔرِو سا، مطلب یوٗتاہ آو شِدت کرنہٕ، یوٗتاہ سختی ٲس نہٕ۔ اَسہِ اوس تور کَرُن خُرافاتَن، اَسہِ اوس تور کَرُن بِدعاتَن۔ اَسہِ کوٚت کوٚر؟ اَسہِ ژھُن اَنٛد ہٮ۪تھٕے یہِ گٲلِتھ، زَن چھُنہٕ کِہیٖنۍ آسان اَمہِ دۄہ۔ یہ خوشی کا پیغام ہوتا ہے، خوشی کا مقام ہوتا ہے، وہاں ہنسی مذاق کی جائے گی۔ ہاں، جائز حدودن منٛز۔ اسی طرح جب بھی خوشی کا کوئی پہلو ہوگا تو اس میں جائز ہے، جائز حدود میں آپ وہ کیجیے۔ مگر تیٖژاہ سختی چھِ منٛزٕ آسان کُنہِ بارس منٛز، اوہ، پتہٕ چھِ دَپان اِنسان، یوٗت چھُنہٕ دیٖن سخت۔ مسئلہ وہی، اتنا دین سخت نہیں ہے، اتنی سختی نہ کریں آپ۔ اچھا، سٔتِم، قول اللہ تعالیٰ، اللہ تعالیٰ سُنٛد یہِ وَنُن، یرید اللہ لیبین لکم، اللہ تعالیٰ چھُ یژھان تۄہہِ پوٗرٕ کھوٗلِتھ بیان کرُن، واضح کٔرِتھ بیان کرُن۔ وقولہ، اور بیٚیہِ رۄب سُنٛد یہِ وَنُن، واللہ یرید ان یتوب علیکم، اللہ تعالیٰ چھُ یژھان تُہُنٛد توبہٕ کرُن، تُہۍ کٔرِو توبہٕ، سُہ کٔرِو قبوٗل۔ وقولہ، اور ترٛیٚیِم، یعنی ترٛٮ۪ن آیتن ہٕنٛدۍ ترٛےٚ چیٖز، یرید اللہ ان یخفف عنکم، اللہ تعالیٰ چھُ یژھان تۄہہِ پٮ۪ٹھ تخفیف، آسٲنی۔ دَپان لہ مناسبۃ حسنۃ، ترٛیٚشوٕنی آیتن منٛز یِم ترٛےٚ چیٖز آیہِ نا بیان کرنہٕ، یِمن ترٛیٚشوٕنی چھِ پانہٕ ؤنۍ ریلیونس اور بہتریٖن ریلیونس۔ کِتھ پٲٹھۍ؟ دَپان فإنہ لما کان العبد لہ فی ھذا الباب ثلاثۃ الاحوال، تِکیٛازِ أکِس اِنسانَس چھِ ہٮ۪کان ترٛےٚ حالتہٕ گٔژھِتھ۔ کٔژ حالتہٕ؟ ترٛےٚ۔ رۄبَن کٔرۍ ترٛیٚشوَے حالتہٕ ذِکِر۔ حالت الجہل، اِنسانَس چھِ آسان لا علمی، جہالتٕچ حالت۔ بما یحل لہ و یحرم، أمِس چھَنہٕ پَیی آسان حلال کیٛاہ کُنہِ معاملَس منٛز۔ و حالت التقصیر و تفریط، لیکن کُنہِ حالتَس منٛز چھِ أسۍ غفلت گژھان۔ جیسے ابھی ہم نے پڑھا نا، اِنسانَس کیٛاہ چھُ گۄناہَس منٛز گژھان شٲمِل؟ یا آسٮ۪س نہٕ علمٕے، نَتہٕ آسٮ۪س علم آسٮ۪س، مگر انڈرسٹینڈنگ چھَس نہٕ، نَتہٕ چھَس انڈرسٹینڈنگ، فہم چھُس، مگر کوتٲہی گٔیَس، غفلت گٔیَس۔ و حالت الضعف، نَتہٕ چھُ ترٛیٚیِم چیٖز، علم تہِ اوسُس، فہم تہِ اوسُس، ٹھیٖک، لیکن صبرَس پٮ۪ٹھ روٗد نہٕ، قلت صبر اوسُس، کمزوری، ہاں، نفسٲنی خواہشاتن ہُنٛد گوٚو اَتھ منٛز غرق۔ دَپان، قابل سبحانہ جہل عبدہ بالبیان والہدی۔ رۄبَن دوٚپ، جہالتَس کیٛاہ علاج؟ جہالتَس گٔے گۄڈٕنِچ آیت علاج، یرید اللہ لیبین لکم۔ اللہ تعالیٰ ہن کوٚروٕ حلال حرام، جٲیز ناجٲیز، حق باطل واضح بیان۔ اچھا، یۄس دوٚیِم حالت چھِ، و تقصیر و تفریطہ، یعنی کُنہِ منٛز کمی کَرٕنۍ، زیادتی کَرٕنۍ، تَتھ دوٚپنَے توبہٕ۔ ژےٚ گٔیی کمی زیادتی، گوکھ نفسٲنی خواہشاتن ہُنٛد غلام، کوٚرُتھ گۄناہ، تیٚلہِ کیٛاہ کَرَکھ وۄنۍ؟ تیٚلہِ یہِ توبَس کُن۔ ترٛیٚیِم، و ضعفہ و قلتس، صبر روٗدُے نہٕ کینٛہہ، کمزور اوسُکھ، کیٛازِ پٲدٕ چھُکھ آمُت کمزور کرنہٕ۔ تیٚلہِ کیٛاہ چھُے؟ تیٚلہِ چھُے بالتخفیف۔ رۄبَن دوٚپُے، وَلہٕ آسٲنی، ژٕ ہٮ۪کَکھ نہٕ یہِ سختی ہٕنٛز کٲم کٔرِتھ، وَلہٕ بہٕ دِمَے آسٲنی یَتھ منٛز۔ واللہ اعلم۔ گوٚو، یِمَن ترٛٮ۪ن چیٖزَن چھِ پانہٕ ؤنۍ نسبت۔ بات سمجھ میں آئی؟ گوٚو، رۄبَن تھوٚو آسٲنی تہِ، رۄبَن کوٚر کھوٗلِتھ تہِ بیان، اور رۄبَن تھوٚو تُہُنٛد یہِ توبُک دروازٕ تہِ یَلہٕ۔ ترٛٮ۪شوٕنی چھِ مُناسبت ترٛٮ۪ن احوالَن سۭتۍ۔ ییٚتٮ۪ن واضح کوٚرُن، تَتٮ۪ن دیُتُن ہُمِس جٲہلَس علم، وٕچھ حلال چھُ یہِ، حرام چھُ یہِ، یہِ نہٕ حرامَس کُن گژھکھ۔ ٹھیٖک؟ ییٚتٮ۪ن اِنسان افراط و تفریطُک چھُ شِکار گژھان، کمی زیادتی ہُنٛد شِکار چھُ گژھان، تَتہِ دوٚپنَے، وَلہٕ توبُک دروازٕ چھُ یَلہٕ۔ گوٚے زیادتی گٔیے پنٛنِس ذاتَس سۭتۍ، توبہٕ چھِ دروازٕ چھُ یَلہٕ، وَلہٕ یہِ۔ اور ییٚتٮ۪ن تہِ قلت صبر گوٚے، ییٚتٮ۪ن تہِ پَنٕنۍ کمزوری آیی رُکاوَٹ، سُہ چھُکھ نہٕ دَپان، ہے، بہٕ ہٮ۪کہٕ نہٕ یہِ کٲم کٔرِتھ، یہِ حظ چھِ میٛانہِ خٲطرٕ سختی۔ رۄبَن دوٚپُے، وَلہٕ بہٕ تھاوَے اَتھ منٛز تہِ آسٲنی۔ ٲٹھِم، الاشارۃ الی العلہ۔ اللہ تعالیٰ ہن دوٚپُے ژےٚ سبب، علت، بارادۃ التخفیف علی العباد۔ بندن پٮ۪ٹھ ییٚلہِ تخفیف آیہِ نا تھاونہٕ، تَتھ آیہِ سۭتی بیان کرنہٕ کاز کیٛاہ چھُ۔ کاز کیٛاہ چھُ؟ کاز چھُ وخلق الانسان ضعیفا۔ انسان چھُ آمُت پٲدٕ کرنہٕ کمزور۔ ییٚلہِ وۄنۍ کمزور آو، تیٚلہِ کیٛاہ گژھن أہنٛدِ خٲطرٕ احکام آسٕنۍ؟ آسٲنی۔ یہِ آو علت ژےٚ بیان کرنہٕ۔ نٔیِم، ان ما کان مکروہا للعبد، یُس تہِ بندٕ پننِس خٲطرٕ ناپسند کرِ، یعنی یہِ آسہِ نہٕ یژھان یہِ صفت گژھِ مےٚ منٛز آسُن، فان اللہ یعبر عنہ بالبناء للمفعول، رۄبن کوٚر سُہ پانس کُن مگر پیسِو وایسَس منٛز استعمال۔ یتھ منٛز تہِ کراہتُک چھُنہ آسان کانٛہہ پہلو، تتٮ۪ن چھُ رب العالمین پنُن ناو ہٮ۪وان، مگر کرن وول کُس چھُ اصلی؟ فاعل کُس چھُ آسان تتھ منٛز؟ اللہ تعالیٰ۔ لیکن یہِ چیٖز چھُ کہِ ییٚلہِ نہٕ بندٕ یہِ صفت پانس منٛز پسند کرِ، بندٕ یہِ چیٖز پانس کُن پسند کرِ، کرِ ناپسند، رب العالمین چھُنہٕ تتہِ پنُن ناو ہٮ۪وان۔ مثال دِنہٕ یہِ، ییٚتہِ ہا ونو وخلق الانسان ضعیفا، ترجمہٕ کیٛاہ گژھِ؟ اور انسان کو پیدا کیا گیا ہے کمزور۔ اچھا، اصل کیٛاہ چھُ؟ یہِ چھُ وٕنکیٚنس مبنی للمجہول۔ اگر أسۍ یہِ معروفس منٛز انو، یہِ کیٛاہ بنہِ؟ خلق اللہ الانسان ضعیفا۔ اے بنہِ نا؟ تیٚلہِ یی نا اللہ تعالیٰ فاعل، مگر رۄبن کوٚر نہٕ خلق اللہ، اتٮ۪ن آو مفعولُک یعنی مجہولُک صیغہ اننہٕ، خلق۔ تِکیٛازِ یُس یہِ کمزوری ہُنٛد پہلو چھُ نا، یہِ چھُنہٕ انسان پننہِ خٲطرٕ تہِ پسند کران، یہِ چھُنہ ناپسند۔ اللہ تعالیٰ ہیوٚت نہٕ اتٮ۪تھ ناو۔ بات سمجھ میں آئی؟ ولم یقل، دپان آو نہٕ وننہٕ خلق اللہ، یعنی فاعل آو نہٕ اتٮ۪تھ ذکر کرنہٕ کِہیٖنۍ نہٕ۔ مع ان ذکر اللہ وارد فی جملۃ التی خلق، حالانکہ امہِ برونٛٹھ آو رۄب سُنٛد ناو۔ ییٚلہِ أسۍ امہِ برونٛٹھُک جملہٕ پرو نا، تتھ منٛز کٔمۍ سُنٛد ناو چھُ؟ اللہ تعالیٰ سُنٛد۔ ویؤید ھذا القول، دپان امی منٛز چھُ، اتھ چھُ سپورٹ کران جِنن ہُنٛد یہِ ونُن۔ سورہ جِن ییٚلہِ تُہۍ پٔرِو نا، تتہِ ووٚن تٔمۍ جِنن، دوٚپُن، وانا لا ندری، مےٚ چھَنہٕ پتہ، یا اَسہِ چھَنہٕ پتہ، اشر ارید بمن فی الارض، زٔمیٖن والٮ۪ن سۭتۍ کٔمِس سۭتۍ یی آز شرُک معاملہٕ کرنہٕ؟ ام اراد بہم ربہم، یا رۄبن کٔمِس سۭتۍ کوٚر ہدایتُک معاملہٕ؟ وٕچھِو، ییٚلہِ شرُک پہلو آو نا، رۄبن کوٚر نہٕ، اَتٮ۪تھ آو نہٕ اللہ تعالیٰ سُنٛد ذِکِر، رۄب سُنٛد ذِکِر ما آو؟ ییٚلہِ وۄنۍ ہدایتُک پہلو آو، اَتٮ۪ن کیٛاہ آو؟ ربہم، اَتہِ آو رۄب۔ گوٚو، ییٚتٮ۪ن تہِ ناپسندیٖدٕ چیٖز آسہِ، تَتٮ۪ن چھُنہٕ اللہ تعالیٰ پَنُن ناو کران اظہار ظٲہِر، تَتہِ چھُ یِوان مجہوٗل کِس صیغس منٛز۔ لیکن ییٚتٮ۪ن کانٛہہ رہنمٲیی ہُنٛد پہلو چھُ، خٲرُک پہلو چھُ، بھلٲیی ہُنٛد پہلو چھُ، تَتٮ۪ن چھُ اللہ تعالیٰ پَنُن اسم ظٲہِر کران۔ ویؤید، دَپان، اَتھ چھِ بیٚیہِ تہِ کران تٲیٖد۔ کُس؟ فی سورۃ الفاتحہ، سورہ فاتحہ۔ سورہ فاتحس منٛز کیٛاہ پَران أسۍ؟ صراط الذین انعمت۔ تا کٔمِس کُن ضمیٖر؟ اللہ تعالیٰ ہَس کُن۔ صراط الذین انعمت علیہم۔ سورۃ الفاتحس منٛز کیٛاہ پَران أسۍ؟ صراط الذین انعمت علیہم۔ رۄبا، مےٚ ہاو تِمن ہٕنٛز وَتھ، یِمن پٮ۪ٹھ ژےٚ کوٚرُتھ انعام۔ تا یُس ضمیٖر چھُنہ، یہِ چھُ اللہ تعالیٰ ہَس کُن۔ گوٚو ضمیٖر گوٚو نا واضح؟ مگر فاضاف النعمۃ الی اللہ، گوٚو نعمتُک اضافت کٔمِس کُن آیہِ کرنہٕ؟ اللہ، یعنی ژےٚ کوٚرتھکھ انعام عطا۔ مگر وقال فی الغضب، ییٚلہِ اللہ تعالیٰ سُنٛد غضب گوٚو نا قومن پٮ۪ٹھ، تتہِ کیٛاہ وننہٕ؟ غیر المغضوب، غٲبُک ضمیٖر۔ بیٚیہِ آو نہٕ اللہ تعالیٰ سُنٛد اَتٮ۪تھ ناو، ضمیٖر ما تٔمِس کُن؟ تیٚلہِ کیٛاہ گژھِ آسُن؟ دَپان تیٚلہِ گژھِ آسُن الذین غضبت علیہم۔ یِتھ پٲٹھۍ صراط الذین انعمت علیہم۔ تیٚلہِ کیٛاہ وَنو؟ الذین غضبت، یِمن پٮ۪ٹھ حض ژٕ غضب ناک، مگر یہِ غضب چھُنہٕ ناپسنٛد۔ لہذا اللہ تعالیٰ ہن کوٚر اَتہِ ظٲہِر ضمیٖر استعمال۔ اَتہِ آو وَنان غیر المغضوب، اور یِم مغضوب گٔے، یِمن پٮ۪ٹھ چون غضب گوٚو۔ مع ان الاول من غضب علیہم هو اللہ۔ تِکیٛازِ غضب تہِ کٔمۍ سٕنٛدِ طرفہٕ چھُ؟ گۄڈٕنیُک غضب چھُنہ اللہ تعالیٰ سٕنٛدِ طرفے۔ لہذا اَتٮ۪ن گوٚو نہٕ ضمیٖر ظٲہِر، اَتہِ آو مجہوٗلَس منٛز وَننہٕ۔ ییٚتٮ۪تھ ہُتٮ۪تھ ضمیٖر گوٚو، کیٛازِ تَتہِ ٲس نعمت، نعمت وِزِ کٔر اللہ تعالیٰ پَنُن ضمیٖر ظٲہِر، مگر غضبہٕ وِزِ کٔر نہٕ اللہ تعالیٰ ہن ضمیٖر ظٲہِر۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.